شےٚ بٲے؟ شےٚ بٲے حظ، پیٚتر شےٚ۔ شےٚ پیٚتر؟ شےٚ پیٚتر۔ حِصہٕ دار؟ حِصہٕ دار برابر۔ تۄہہِ مون نہٕ کینٛہہ، سُہ اوس زبردستی قبضہٕ کران؟ زبردستی حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آپ دیکھ رہے ہیں دی یونائٹ آف پاور، میں ہوں آپ کا میزبان زبیر تراگوال۔ گرٹن کا رہنے والا ہے اور اس کا نام غلام قادر ہے۔ کروں گا کیا کچھ ماجرا ہے۔ ایک ہی بھائی، اس کا قبضہ کر کے اس میں بنایا، اس نے اپنے میں نہیں بنایا، بلکہ وہ اس کا کہنا ہے یہ میرا حق ہے، اس پر میرا قبضہ ہے۔ تو سب رپورٹ جاننے کی کوشش اسی سے کریں گے۔ تو سب سے پہلے السلام علیکم۔ تٔمِس کیٛاہ چھُ ناو؟ تٔمِس حظ ناو محمد شریف۔ محمد شریفن کوٚر قبضہٕ؟ قبضہٕ کوٚر تٔمۍ۔ تَتھ منٛز بنووُن تلاو؟ تلاو حظ زبردستی بنووُن۔ تَتھ تلاوَس منٛز چھےٚ گاڈٕ پالٕنۍ؟ تِم گاڈٕ حظ چھَس پالٕنۍ تَتھ منٛز تہٕ دَپان، یہِ ہسا چھُ میون جگہ تہٕ یَتھ بناو بہٕ کوارٹر، یَتھ بناو خبر کیٛاہ تہٕ اَتہِ چھُو نہٕ تۄہہِ حِصہٕ تہٕ تُہۍ یِیِو مرضی توڑ گٔژھِو۔ تَمہِ جگہُک حِصہٕ دار کٔتۍ چھُو؟ شےٚ حظ۔ شےٚ بٲے؟ شےٚ بٲے حظ، پیٚتر شےٚ۔ شےٚ پیٚتر؟ شےٚ پیٚتر۔ حِصہٕ دار؟ حِصہٕ دار برابر۔ تۄہہِ مون نہٕ کینٛہہ، سُہ اوس زبردستی قبضہٕ کران؟ زبردستی حظ۔ تۄہہِ کوٚروٕ ڈی سیَس نِش اطلاع؟ ڈی سی تحصیلدارس نِش اطلاع؟ اہن حظ، تہٕ أسۍ ڈی ایس نِش، چیفس نِش ژور درخواست دِژ اَسہِ۔ پٹھوٲرِس تام وٲتۍ أسۍ، پٹھوٲرۍ ژھٕن سُہ کتھ بنٛد کٔرِتھ۔ کیٛازِ تٔمۍ سٕنٛزٕے غلطی چھِ۔ پٹھوٲرِس کیٛاہ اوس ناو؟ تٔمِس حظ چھُ کتیُک اوس پٹھوٲرۍ؟ سُہ حظ بانہالہِ ہُنٛد۔ بانہالہِ ہُنٛد پرویز۔ آ، پرویز۔ پٹھوٲرۍ۔ آ، پرویز۔ تہٕ تۄہہِ ییٚلہِ تٔمِس نِش یہِ درخواست کٔرٕو، نِیِو، تہٕ تٔمۍ کیٛاہ ووٚنوٕ؟ تٔمۍ حظ دوٚپ، تُہۍ ییٖزیو 8 دۄہ بعد تہٕ اَدٕ یِمو أسۍ توٗرۍ۔ تَمہِ بعد گوس 8 دۄہ بیٚیہِ تہٕ سُہ اوس گوٚمُت گرٕ نیٖرِتھ۔ تَمہِ بعد پیوٚو مےٚ گرِ، ہیہَر باب اوس مَران کَران تہٕ سُہ دیُن مےٚ جوٚم۔ تورٕ آوُس بہٕ، تِرکال لٔگۍ تِم کٲم لاگہِ نہٕ تَتھ تَلاوَس۔ تۄہہِ ییٚلہِ ڈی سی صٲبَس دِژوٕ درخواست، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ حظ دوٚپ، دوٚپُن، یہِ گژھِ سِٹی، یہِ چھُ سِٹی کَرٕنۍ یَتھ، یہِ گژھِ بنٛد۔ تۄہہِ نِش چھِ، آپ میرے ہاتھ میں جو نقل دیکھ رہے ہیں، زمین کی نقل ہے، باضابطہ طور پر دکھانے کی کوشش کروں گا، یہ زمین کی نقل ہے اور یہ زمین کی نقل ہے، یہ زمین کی نقل ہے اور آپ باضابطہ طور پر دیکھ سکتے ہیں، یہ تحصیلدار صاحب کے اوپر جو ہے، ترقیاتی ضلع رامبن، اس کے پاس بھی درخواست دی ہے، اس کے پاس موجود ہے۔ اور یہ آپ دیکھ سکتے ہیں، یہ بھی ڈی سی صاحب کے پاس جو دی تھی اور اس کی درخواست اور اس پہ بی ڈی او داڑم کا جو اٹیسٹ بھی لگا ہے، تو یہ کاغذات اس کے پاس موجود ہے۔ پتہٕ ییٚلہِ تۄہہِ یِم کاغذات دِتِو تہٕ تَمہِ پتہٕ گوٚو نہٕ یَتھ کانٛہہ؟ نہ، نہ، کاروٲیی گٔے نہٕ یَتھ منٛز کینٛہہ۔ أسۍ گٔے ژورِ لَٹہِ گٔے أسۍ، ناوٕے ہیوٚتُکھ نہٕ۔ گۄڈٕ لٔگۍ دَپٕنۍ 15 دۄہ یِیِو، گۄڈٕ لٔگۍ دَپٕنۍ 20 دۄہ بعد یِیِو، گۄڈٕ لٔگۍ دَپنہِ نہ سا، أسۍ یِمو پننہِ مرضی ہُنٛد۔ بس یہِ لٔگۍ ڈِسمِس کوٚرُکھ أتی تہٕ بہٕ گوس بٮ۪مارَس سۭتۍ بۄن جوٚم تہٕ بہٕ روٗدُس توٗرۍ تہٕ یِتھ پٲٹھۍ لٔگۍ کٲم کَرنہِ زبردستی۔ زبردستی لٔگۍ کٲم کَرنہِ، تہٕ وۄنۍ کیٛاہ چھِو تُہۍ چاہان؟ اَسہِ حظ بنٛد کَرٕنۍ سۄ کٲم چھِ بنٛد کَرٕنۍ، سُہ چھِ ییٚلہِ حِصہٕ دٲری بَنہِ، شٮ۪ن حِصہٕ دارَن ہُنٛد تقسیٖم گژھِ تہٕ تَمہِ بعد ییٚلہِ تٔمِس تہِ تقسیٖم یی تہٕ سُہ تہِ نی۔ تُہُنٛد وَننُک مقصد چھُ یِہوٚے کہِ شٮ۪ن پیترَن ہُنٛد حِصہٕ چھُ، سارنٕے ہُنٛد حِصہٕ گژھِ برابر یُن۔ برابر گژھُن۔ تَمہِ علاوٕ اگر سُہ پنٛنِس حِصَس منٛز بَناوُن، سُہ بَنٲوِن، أسۍ کَرو نہٕ اعتراض کینٛہہ۔ اعتراض کَرو نہٕ کینٛہہ۔ پنٛنِس منٛز بَناوُن تہٕ اعتراض چھُس نہٕ کینٛہہ۔ یہِ جبریہ چھُ اَسہِ کَران۔ ایمرجنسی منٛز چھَنہٕ سُہ قبضہٕ کوٚرمُت۔ جبریہ قبضہ کر کے چھ بھائیوں کا حصہ ہے، تو بتایا جاتا ہے اس پہ قبضہ کر کے ایک تالاب بنایا جا رہا ہے، اور اس کا مدعا اور مقصد صرف اور صرف یہی ہے کہ وہ اس چیز کو تب تک بند کیا جائے جب تک اس کا پورا حصہ، چھ بھائیوں کا حصہ نہ ہو، اور اس کے بعد اگر وہ اپنے حصے میں بناتا ہے تو ہم اس پر کوئی اعتراض نہیں کریں گے۔ یی چھُو تُہۍ وَنان، اگر سُہ پننِس حِصَس منٛز بَناوِ، أسۍ کَرو نہٕ اعتراض کِہیٖنۍ تہِ۔ اگر سٲنۍ، یوٚت کال نہٕ یَتھ حِصہٕ گژھن، تیٖتِس دِمہوس نہٕ أسۍ بَناونہٕ کِہیٖنۍ۔ اَسہِ ووٚنُس شٮ۪ن حِصہٕ دارَن ہُنٛد تقسیٖم کَرو گۄڈٕ تہٕ تَمہِ بعد بَناو۔ سُہ لوٚگ دَپنہِ، نہ، نہ، یہِ چھُ میونُے سورُے، تُہۍ چھِو نہٕ کُنہِ کھاتسٕے، تُہۍ کیٛاہ کٔرِو ییٚتہِ؟ یہِ ہسا چھُ میون، قبضہٕ چھُ میون، تہٕ تُہۍ کیٛاہ کٔرِو؟ تۄہہِ سۭتۍ یِم تٔمۍ سٕنٛدِ علاوٕ اَکھ گوٚو محمد شریٖف، تۄہہِ تَمہِ پَتہٕ چھِو تُہۍ پانٛژھ، تۄہہِ پانٛژو منٛز چھِو اَکھ تُہۍ پانہٕ، تِم ژور باقٕے، تِم کیٛاہ چھِ وَنان؟ تِم تہِ چھِ توجہ دِوان۔ تِم چھا وَنان بنٛد گژھِ گژھُن؟ یہِ کٲم گژھِ بنٛد گژھُن تہٕ تِموٕے تھوٚوُس بہٕ برونٛٹھ۔ دَپَکھ، ژٕ، اَمہِ گۄڈٕ ضروٗرت لَگہِ کٲنٛسہِ اَفسَرَس نِش، تَمہِ گۄڈٕ گژھو أسۍ تہِ پیش۔ گوٚو، تُہۍ چھِو سٲری اَتھ کَتھِ منٛز یَکجاہ؟ نہ، نہ، أسۍ چھِ برابر یَکجاہ۔ أکۍ سُنٛدُے اعتراض چھُنہٕ اَتھ منٛز کِہیٖنۍ۔ نہ، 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 نہ۔ تِہُنٛد وَنُن تہِ چھُ یِہوٚے کہِ اَسہِ گوٚژھ یہِ حِصہٕ گژھِ اَتھ برابر تقسیٖم گژھٕنۍ۔ تِم حظ چھِ زُو دِوان، حِصَس پٮ۪ٹھ دِوان زُو۔ سُہ چھُنہٕ نٮ۪بر دِوان، نہ ژھاوٕج تَتھ منٛز ترٛاونہِ، وَتہٕ آسہٕ دَنہٕ کاڈ اوس، سَتَن پیٖڑَن ہٕنٛز وَتھ چھِ بِن بٔستی، سُہ تہِ ژھٕنِن بنٛد کٔرِتھ، تَتھ تہِ لوگُن بار، تَتھ لوگُن ڈُنہٕ کُل، تہٕ تَتھ چھُنہٕ بنٛد بار دیُتمُت، سُہ چھُنہٕ وَتھ ترٛاوان، نہ چھُ گرٛٹُک تقسیٖم دِوان۔ ژۄپٲرۍ چھِن أسۍ تنٛگ کٔرمٕتۍ ییٚتہِ، تہٕ مال چھُ اَندَر گٔنٛڈِتھ۔ بالکل، آپ دیکھ سکتے ہیں، آپ خود سمجھ جائیں گے کہ کارن کیا ہے، اور اس کارن کو مد نظر رکھتے ہوئے میں ڈی سی صاحب سے گزارش کرتا ہوں کہ ایسے غریبوں کو نظر ثانی کی جائے۔ ایسے غریبوں کے اوپر نظر ثانی کرنے کے بعد اگر اس کا حق ہے تو وہ بنائیں، اگر حق نہیں ہے تو اس چیز کو بند کروایا جائے، جب تک پورا حصہ یا آپ زمین کی نقل دیکھ کر، آپ پٹواری صاحب کو وہاں بھیج کر، اگر ان کا حق ہے تو ان کو جو ہے حق دیا جائے، کیونکہ لوگوں کے ساتھ جو ہے آپس میں یہ جھگڑے ہوتے ہی رہتے ہیں، لیکن جھگڑا کس حد تک محدود ہے، جھگڑا کس حد تک صحیح ہے، اس چیز کو دیکھنے کے لیے ایڈمنسٹریشن بیٹھی ہے، لوکل ایڈمنسٹریشن بیٹھی ہے، اور وہ اپنا فیصلہ تب کرتی ہے جب وہ موقع پر جاتی ہے۔ تو ناظرین، ملتے ہیں اگلی اور کسی ویڈیو میں، تب تک کے لیے دیجیے اجازت، خدا حافظ۔